یہِ یُس زَن شرعی دٔلیٖل چھُ، یُس زَن شرعی طور ترٛےٚ ترٛےٚ آپشَنٕز چھِ أمِس، أمِس مَردَس چھِ پرٛاپشَن زِندگی منٛز، اَتھ نِکٲے چھِ زِندگی اَندَر چھِ أمِس پرٛاپشَن، اگر أمۍ یِم ترٛنوَے یِکوَٹ کٔرۍ استعمال تیٚلہِ کیٛاہ گژھِ؟ یعنی کانٛہہ مَرد چھُ، یہِ چھُ أکسٕے مجلِس منٛز وَنان کہِ مےٚ ہَسا دیُت أمِس طلاق، مےٚ ہَسا دیُت أمِس طلاق، مےٚ ہَسا دیُت أمِس طلاق، مےٚ ووٚن ترٛیٚیہِ لَٹہِ، کیٛاہ یِم مےٚ ہُم ترٛےٚ یِم أمۍ ترٛیٚیہِ لَٹہِ ٲسۍ دِتمٕتٮ۪ن ترٛیٚن ترٛٮ۪ن زِندگِیَن منٛز یَتھ منٛز أمۍ ترٛیٚیہِ لَٹہِ دۄیہِ لَٹہِ رُجوٗع اوس کوٚرمُت، یہِ گوٚوا سُے طلاق؟ یا أمۍ ووٚن لفظِ مےٚ ہَسا دیُت سۄ طلاق، لفظِ سۄ طلاق، یہِ ووٚن أمۍ یِتھ پٲٹھۍ، کیٛاہ یِم گٔے کَمے ترٛےٚ؟ اَتھ منٛز چھُ قۄران اِختِلاف، اور صحیح چھُ اَتھ اَندَر یہِ کہِ قۄران حدیٖث چہِ روشنی مُطابِق کہِ یہِ چھُ اَکُے گژھان واقع، یِم چھِنہٕ ترٛےٚ گژھان واقع کینٛہہ، اور یہِ اَکھ تہِ گژھِ تیٚلہِ ییٚلہِ اَتھ باقٕے شروٗط لَبنہٕ یِن، اگر اَتھ باقٕے شروٗط لَبنہٕ آیہِ نہٕ تیٚلہِ گژھِ نہٕ یہِ اَکھ تہِ واقع کینٛہہ، اگر اَتھ باقٕے شروٗط لَبنہٕ یِن تیٚلہِ گژھِ اَکھ واقع، اور اگر اَتھ باقٕے شروٗط لَبنہٕ آیہِ نہٕ تیٚلہِ گژھِ نہٕ یہِ اَکھ تہِ واقع کینٛہہ. اَمِچ کانٛہہ دٔلیٖل چھِ اَسہِ، أسۍ کِتھ پٲٹھۍ چھِ وَنان کہِ یہِ نَسا چھُنہٕ یِم نَسا چھِنہٕ ترٛےٚ گژھان اَکے مایَس یِنۍ، ترٛنوَے یِکوَٹ طلاق، سۄ طلاق، یعنی ترٛٮ۪ن نَسا چھِنہٕ یِم مُجرا یِوان کِہیٖنۍ. اَتھ کیٛاہ دٔلیٖل چھِ؟ اِبن عباس کَران رِوایت، ابو رُقانہَس مُتعلِق آمُت، فقال انی طلقتها ثلاثا یا رسول اللہ، ابو رُقانہ اوس شخص اَکھ، تٔمۍ اوس یِتھَے پٲٹھۍ ترٛیٚیہِ لَٹہِ دیُتمُت أکسٕے مجلِس منٛز طلاق پنٛنہِ گَرٕ واجنہِ، تہٕ تٔمۍ کوٚر عرض، مےٚ حظ دیُت أمِس اے رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ دیُت ترٛیٚیہِ لَٹہِ تٔمِس طلاق، قال قد علمت راجعها، فرموس پیغمبر کریم صلی اللہ علیہ وسلم، مےٚ چھُ پتہ راجعها، ژٕ کر رجوع. کیٛاہ مطلب رجوع؟ رجوع کَتیٚتھ چھُ؟ وارٕ تھٲیزیو ذہنَس اَندَر، مےٚ ووٚن رجوع چھُ ییٚلہِ گۄڈنیُک طلاق گژھِ یا دوٚیِم طلاق گژھِ، اور ترٛیٚیہِ طلاق پَتہٕ چھُنہٕ کٕہٕنۍ رجوع، طلاق چھُ گۄڈنِکۍ طلاق، یعنی رجوع چھُ گۄڈنِکۍ طلاق پَتہٕ، اور دوٚیمہِ طلاق پَتہٕ، ترٛیٚیِمہِ طلاق پَتہٕ چھُنہٕ کٕہٕنۍ تہِ رجوع. ییٚتٮ۪ن تہِ اَسہِ فرمو پیغمبر کریم صلی اللہ علیہ وسلمو قد علمت، مےٚ ہسا چھا پَتہ ژےٚ چھُے ترٛیٚیہِ لَٹہِ دیُتمُت أکسٕے مجلِس منٛز طلاق، قد علمت، مےٚ ہسا چھِ یہِ پَتہ، راجعها، ژٕ کر سا رجوع. گوٚو اَمیُک مطلب پیغمبر کریم صلی اللہ علیہ وسلمو کوٚر نہٕ یہِ طلاق ترٛےٚ مُجرا کینٛہہ، ترٛےٚ تسلیٖم کِہیٖنۍ، تیٚلہِ دِہنَس نہٕ رجوٗع کَرنُک حُکُم کِہیٖنۍ نہٕ. یہِ چھُ ابوٗ داوود زٕ ساس اکھ ہَتھ تہٕ شُنَمَتھ حدیٖث، اِمام الوانی فرمان، سُہ چھُ حسن حدیٖث. بیٛاکھ اکھ رِوایت چھِ ابن عباس کران رِوایت، کان طلاق على عهد رسول الله صلی اللہ علیہ وسلم و ابی بکر و سنتین من خلافة عمر طلاق الثلاث واحدة، کہ عمر نبی صلی اللہ علیہ وسلم سٕنٛدِس زمانَس اور ابو بکر سٕنٛدِس زمانَس تہٕ خلافت عمر سٕنٛدٮ۪ن گۄڈنِکٮ۪ن دۄن ؤرِیَن اَندَر ہسا اوس کان من خلافت عمر طلاق الثلاث واحدة، طلاقِ ثلاث یعنی اَکے مجلِس ہِنٛدۍ ترٛےٚ طلاق ہسا اوس یِوان ماننہٕ اَکُے، کَتھ منٛز؟ نبی صلی اللہ علیہ وسلم سٕنٛدِس زمانَس منٛز، ابو بکر سٕنٛدۍ رضی اللہ عنہ سٕنٛدِس زمانَس اَندَر، اور عمر رضی اللہ عنہ سٕنٛدِس خلافت کٮ۪ن گۄڈنِکٮ۪ن دۄن ؤرِیَن منٛز اوس یِوان ماننہٕ ترٛےٚ طلاق اَکُے طلاق، فقال عمر بن الخطاب رضی اللہ عنہ، تہٕ عمر رضی اللہ عنہ ووٚن، فرموو ان الناس استعجلوا فی امر کانت لهم فیہ انا، چونکہ ییٚمہِ ساتن لوٗکو لٔگۍ جلد بٲزی کَرٕنۍ، لوٗکو لٔگۍ زیادٕ زیادٕ طلاق دِنۍ، حضرت عمر رضی اللہ عنہ نیٛوٗ اکھ ڈیسِجن اکھ، اور تِمو ووٚن فلو امزیناہ علیہم فامزاہ علیہم، اگر ہسا أسۍ یِمن پٮ۪ٹھ یہِ نٲفِظ کرو، روی کران پھیران، فامزاہ علیہم، تہٕ تمہِ پتہٕ آو سُہ لُکن پٮ۪ٹھ نٲفِظ کرنہٕ، یعنی کہِ اگر ہسا کانٛہہ شخص أکسٕے مسجِدس منٛز ترٛیٚیہِ لَٹہِ وَنہِ طلاق طلاق طلاق، یِم ہسا گژھن ترٛےٚ مُجرا، گوٚو یہِ چھُ حضرت عمر رضی اللہ عنہ کر دیُتمُت فٲصلہٕ کہِ ییٚمہِ ساتہٕ حضرت عمر رضی اللہ عنہ باسیٚو کہِ لوٗکو لٲج اتھ معاملس اندر جلد بٲزی، یتھ منٛز یِمن محلت ٲس، کۄس محلت ٲس؟ یۄس مےٚ اوٚتامتھ بیان کوٚر کہِ ییٚلہِ مرد اکہِ لٹہِ طلاق دی،
پتہ چھ امس رجوع کرنس آپشن پتہ یت پہ بغیر مگر واریہ ٹائم اتھ مزہ ملان مگر لوکو لوگ جلد بازی کر لوگ اہ نش پھ رٹنے خاطر دت حضرت عمر رضی اللہ عنہ فیصلہ کہ یہ سا یہ ترن بہن مگر راوی بیان کران ابن عباس رضی اللہ عنہ کہ نبی صلی اللہ علیہ وسلم سے زمانس اندر ہسا اس حضرت عمر ابو بکر سندس دورس اندر تھی اور حضرت عمر سندس ابتدائی دورس اندر تھی حضرت عمر کیا کوئی چینج تب اس وجہ یہ کہ یہ سب علماء بیان فرمان یہ سوس حضرت عمر رضی اللہ عنہ سب سیاسی فیصلہ نے کہ یہ آج سے سنا سیاست سچن سے آج لوگ بڑے بڑے غلط کنسپٹ غلط تصورات لا رہے ہیں ییلے اس ونان اس سی ایس سی یعنی کہ تمہ ساتھ اس میں اپنا نظام چلاؤ چونکہ کہ امور چھ اکس ایمان اس آسان یعنی ایمان سو ایمان جو زن حاکم آس وقت حکمران آس تمس چھ کہ سن چیزن مس اختیارات آسان میں پر عرض کہ احادیث روشنی اندر چھ واضح سردان کہ یہ ہسا اکوئی تلام مگر بشرط یہ کہ آپ سے باقی شروع ہوتا آپ سے چواریا صحابن ہند عمل کو رود مت زبیر ابن العوام عبد الرحمن ابن عوف علی ابن مسعود رضی اللہ عنہ ادھے پڑھن ایمام وزن چی امام اکریمہ امام طاووس ابن تیمیہ ابن خیر ابن باز رحمہم اللہ ان سیری علماء سے ابن خویل یہ لیسا اکی مجلس اندر پر طلاب دنیت یا سچو اکوی گسان واقع یہ مجھے ترہ گسان واقع تھی مگر چونکہ یہ سیاد تھا ان کہ امساطن اس اینی چیز کو استعمال کرو اینی طلاق کو استعمال اس میں ابتدا سندر کی کور عرض کہ یہ گسر یون ایک اس عالم دین اس ورہ گرتی انسان گسر پن پان مشکلات اندر فساو وہ اگر کان شخص تم مسئلہ کو قائل چھو پیروکار چھو انزر یہ سمجھان چھو کہ ایک مجلس ان کا طلاق سا گئی تروا ہے اور پگر دن تیرس پانن عالم پانن مفتی یہ فتوان کی چاہ سمکلو یہ نکاب ان پر کیا کری شخص لہذا چھو بین گزویرش کہ انسان اس پیسے انساتن پان پان کنٹرول اس اندر کھاو انساتن یہ انسان طلاق چھو استعمال کھا یہ گئی سنے یہ عام کھلوار کیے یہ عام ہتھیار کیے یہ پولیس وار سن بندوق دے کس کا اس فوزنا نہ تو چلاوے گوگل ایکسپریس تو معلوم نہیں کیے بچلاوے تو نہ پیدا چلاوے ایدے کوئٹ ہے ایمس مسلمانس ایمس پیسے نہ معلوم بھیجے میں طلاق ایک پیسے نہیں سامنے معلوم یہ چن لفظ یہ چن سو چیز ہی یوتن پڑھ انسان ہوئے لہذا پیسے نہ ایمس کو استعمال کرو کہ یہ سے انسان مشکلات کو پریشانی